سٲنۍ زِٹھۍ ییٚتنَس آیہِ میٛانہِ گُزٲرِشہِ پٮ۪ٹھ تۄہہِ اوسوُ پرٛوگرام پانہٕ بَنومُت. مےٚ کٔر گُزٲرِش محمد سُلطان صٲبَس تہِ کٔرٕم, محمد یوٗسُف بَٹ صٲبَس تہِ کوٚرُم, قُلی صٲب تہِ اوٚنُم, علی محمد صٲب تہِ اوٚنُم, مُشتاق صٲب اوٚنُم, وحید صٲب تہٕ اشرف صٲب دۄنوَے پرٛیزِڈنٛٹ تہِ, یِمَن تہِ کٔرٕم گُزٲرِش, نَنہٕ صٲبَس تہِ کٔرٕم گُزٲرِش, عبدالرحمٰن تہِ چھُ, باقٕے سۭتی مطلب زِٹھۍ زِٹھۍ, حاجی عبدالغنی صٲب تہِ چھُ, بہٕ چھُس واریاہ مشکوٗر تۄہہِ آیہِ. مگر مےٚ اوس ذٲتی طور بہٕ وَنہو اَکھ کَتھ, تُہۍ درٛایو سٲری نٮ۪ماز پٔرِتھ, بہٕ تہِ درٛاس نٮ۪ماز پٔرِتھ, وٕنۍ آسو یہِ باوضوٗ سٲری. کَتھ کَرٕ بہٕ واریاہ مۄخصر, مگر یہِ بوٗزِو تُہۍ دھیان سان میٲنۍ کَتھ. گۄڈنٮ۪تھ چھِ أسۍ بحثیت مُسلمان, اَسہِ پٮ۪ٹھ چھُ حُکُم, ییٚتنَس تہِ اَسہِ کَتھ چھِ وَنٕنۍ کُنہِ جایہِ چھُنہٕ یہِ لیٚکھِتھ تُہۍ ہسا ہیٚکِو اَپُز ؤنِتھ. أسۍ چھِ شاید یہِ سَمجھان کہِ ییٚمہِ ساتہٕ بُت چھَلو, قۄران شریٖف تُلو, قسم کَرو, یہِ شاید پوٚز کَرُن یا مسجِد منٛز پٔز کَتھ وَنٕنۍ. مگر بہٕ چھُس ذٲتی طور ایٖماندٲری سان یَتھ کَتھِ پٮ۪ٹھ یقیٖن تھاوُن کہِ یُس نہٕ تِژھ کوٗشِش گٔژھ پٔز کَتھ وَننٕچ. مگر یۄس یہِ سیٲسی زِندگی تہٕ أزیُک ماحول چھُ, خاص کر کشمیٖرَس منٛز چھُ گوٚمُت, ییٚتہِ چھُ أکِس اکھ سٕنٛدِ کَتھِ پٮ۪ٹھ چھُنہٕ بروسہٕ کانٛہہ کران, دَپان اگر حظ پوٚز وَنو یہِ حظ ژَلہِ. اور مےٚ چھُ واریاہ دۄہ پوٚز وَننہٕ سۭتۍ, مےٚ گٔے واریاہ تِم چیٖز نِشاندِہی یِم مےٚ دوٚپ یِم نہٕ حظ گژھن, تِم گٔے نہٕ, لُکھ گٔے ناراض, مگر پَتہٕ پھیٖر نہٕ تِم لُکھ واپَس یہِ وٕچھنہِ کیٚنٛہہ. اَما رفیع احمد میرن وۄنۍ یِوا غلط کِنہٕ أمۍ سٕنٛدۍ دُشمَنن وۄنۍ یِوٚو غلط, نٔتیٖجہِ چھُ نیران, وقت چھُ ضایہِ گژھان. کُنوُہ شیٚتھ اَکترٕہ پٮ۪ٹھ آز تانۍ چھِ رِیاست جموں کشمیٖر مُسلسل جنٛگ لَڑان, نہ چھُ اَسہِ تَران فِکرِ أسۍ چھِ ہِندُستانَس سۭتۍ, نہ چھِ أسۍ تَران فِکرِ أسۍ چھِ ہِندُستان نٮ۪بر. منٛزٕ چھُ اَسہِ دَپان أسۍ گٔے آزاد, منٛزٕ چھُ اَسہِ دَپان أسۍ گٔے واریاہ غۄلام بٔنِتھ. ییٚتٮ۪ن اوس وحید صٲب وٕنۍ وَنان أسۍ چھِنہٕ شراب دُکانَس مُتعلِق کَتھ ہٮ۪کان کٔرِتھ, حاجی عبدالغنی چھُ بِہِتھ, یہِ تہِ اوس اوترٕ مےٚ سۭتۍ کَتھ کَران, دوٚپُن پُرامُن احتِجاج کَرٕہاو. مطلب مےٚ چھُ باسان آز کہِ دَباو کوتاہ چھُ اَسہِ پٮ۪ٹھ, کِنہٕ أسۍ چھِنہٕ أکِس پَزِ کَتھِ پٮ۪ٹھ یۄس اَسہِ پَنٕنۍ دیٖنَن, ایٖمانَن, قۄرانَن, اِسلامَن, پَنٕنۍ ٹٲٹھ نبِیَن منع چھُ کوٚرمُت. تَتھ چھِ وجوٗہات, اَکھ چھِ نیٚبرِم ماحول, اور اَسہِ کوٚر اَمہِ خٲطرٕ پَنُن پان پانَے تَیار کہِ اَسہِ گوٚژھ دَباو گژھُن, اَسہِ دِژ پَنٕنۍ گَردَن پانَے تَتھ طاقتَس اَندَر یِتھ کٔنۍ زَن وۄنۍ سٲنِس ۂٹِس پٮ۪ٹھ شاخ چھِ یا تَلوار چھِ, اور یہِ تَلوار ہیٚکہِ کُنہِ تہِ ساتہٕ اَسہِ بنٛد کٔرِتھ. أسۍ چھِ تھپہٕ دِوان اَنٮ۪ن ہِنٛدۍ پٲٹھۍ, اَسہِ اوس گاش دیُتمُت اللہ تعالیٰ ہَن, اَسہِ اوس قۄران تہِ اللہ تعالیٰ ہَن دیُتمُت, اَسہِ ٲس نٮ۪ماز تہِ اللہ تعالیٰ ہَن دیُتمُت, اور أسۍ سٲری اگر أسۍ ییٚتنَس ہَتھ نَفر چھُ یا ڈۄڈ ہَتھ, ڈۄڈوَے ہَتھ آسو نہٕ أسۍ خراب کیٚنٛہہ, اَسہِ منٛز آسہِ نَفر دَہ رٔتۍ تہِ, نَفر پَنٛداہ رٔتۍ تہِ, مگر اگر کانٛہہ غلط فہمی ہِنٛز کَتھ آسہِ, بہٕ ہَسا ہیٚکہِ مُسلمان پَنٕنِس بٲیِس سۭتۍ کَتھ کٔرِتھ, ہٮ۪کو تِمَن کَتھَن صفٲیی کٔرِتھ. تَتھ برعکس چھُ سون یہِ طٔریٖقہٕ روزان, أسۍ چھِ پانَس پٔتۍ کِنۍ سۄ کَتھ کھڑا کَران یۄس پٔز چھَنہٕ آسان کیٚنٛہہ, أسۍ چھِ پٔتۍ کِنۍ سۄ بہتان تھاوان کھڑا کٔرِتھ یُس پوٚز چھُنہٕ آسان کیٚنٛہہ. اَتھ آسہِ چاہے لالٕچ ووٹٕچ آسہِ ہا, اَتھ چاہے لالٕچ کُنہِ کامہِ ہِنٛز آسہِ ہا یا وقتی زَڈ کَرنٕچ آسہِ ہا. مےٚ باسان اَسہِ کوٚر رُت, یہِ کٔر تجویٖز محمد یوٗسُف بَٹَن اوترٕ, مےٚ ووٚن أمِس بَٹوار کَرو, دوٚپُن جموں کَرو, تِکیٛازِ مےٚ یی مُجرا یہِ کٲم, بہٕ کَرٕ یِہوٚے اُمید, مےٚ یی مُجرا پَنٕنِس رۄبہِ کایناتَس نِش. ییٚلہِ أسۍ پَگاہ سٲری کھڑا گژھو تَتٮ۪ن, تُہۍ تہِ ٲسِو تَتٮ۪ن کھڑا, بہٕ تہِ, بہٕ دوٚپُس بہٕ حظ گوس تِمَن حالَس منٛز کھڑا, مےٚ حظ ؤنۍ تَتٮ۪ن پٔز کَتھ, مےٚ حظ ؤنۍ ایٖماندٲری ہِنٛز کَتھ, مےٚ نہ حظ ؤنۍ نہٕ دھوکھٕچ کَتھ کیٚنٛہہ. پَتہٕ مےٚ ووٹ ییٖتَن اَتھِ ہا مَتہٕ ییٖتَن, مگر رۄبہِ کایناتَس نِش آسہِ تۄہہِ تہِ جواب, أمۍ وَنییوٕ کَتھ, تۄہہِ دیُتوا تَتھ کَتھِ پٮ۪ٹھ دھیان, یہِ صحیح ٲسا یا غلط ٲسیا, تَماش وٕچھنہِ ییٖزیو نہٕ میٛانہِ کَتھِ کیٚنٛہہ. ییٚمِس مےٚ سۭتۍ برابٔری آسہِ نہٕ کیٚنٛہہ پَرواے چھُنہٕ, تیٚلہِ تہِ چھُ میون بوے, تیٚلہِ تہِ چھُ میون ہَمساے, مگر مےٚ تہِ گوٚژھ نہٕ دھوکہٕ لَگُن کیٚنٛہہ تُہٕنٛدِ یوٗتیَن سۭتۍ کیٚنٛہہ. ییٚمِس واقعی آسہِ تھوڑا یہِ دِلَس منٛز کہِ رفیع احمد میٖر کَرِ اَسہِ رہبٲری, یہِ وَنہِ اَسہِ صحیح کَتھ, یہِ کَرِ پَنٕنہِ طاقتہٕ مُطٲبِق مَدَد. مےٚ کوٚر نہٕ زانٛہہ اعلان کہِ بہٕ چھُس یَتھ پہلگامَس بحثیت ایم ایل اے بَننہٕ پَتہٕ ؤزیٖر اعلیٰ, مےٚ ووٚن نہٕ زانٛہہ بہٕ ہَسا چھُس سِنٛگَم, مےٚ ووٚن نہٕ زانٛہہ یہِ کہِ پَنہٕ پَتہٕ ہیٚلہِ نہٕ مےٚ بغٲر. ییٚتہِ چھِ بٔڑۍ بٔڑۍ طاقت, پہلگام چھِ اَہم جاے, اَسہِ مُقام چھُ اَہم جاے, تورٕ اوس ڈی سی پی ایس چُنٛگلا, سُہ تہِ اوس زَن چھےٚ سَبُن کھسان, تَتہِ آو سِکھ یہِ حظ یہِ سی او, سُہ تہِ آو تور, تٔمِس تہِ کٔر دستار بٔنٛدی. تور آیہِ سۄ بی جے پی یِچ یۄس آز وقفس چھِ زِٹھ درخشا اندراوی, سۄ تہِ آیہِ تور. یور چھِ بٔڑۍ بٔڑۍ لیٖڈر یِوان, ییٚتہِ گوٚو پَنُن بوٚڑ بار کَنکریو پاین اینڈ پیٖکَس منٛز, تَتھ منٛز اوس آر ایس ایس کۍ لیٖڈٲرٕس ٲسۍ, سجاد لون صٲب تہِ اوس تَتھ منٛز, تَتھ منٛز ٲسۍ بٔڑۍ بٔڑۍ پُلیٖس آفِسر. کَتھ بوزنَس چھِنہٕ ہٮ۪کو نہٕ رُکٲیِتھ کانٛہہ, اکھ ماحول اکھ بَنیو, أسۍ ہٮ۪کو نہٕ کَتھ رُکٲیِتھ کٲنٛسہِ ہِنٛز, مگر اَسہِ چھُ بُنیٲدی طور دَرس, أسۍ چھِ زامٕتۍ سٲری مُسلمان گَرَن منٛز, أسۍ چھِ گَرِکیو پَرنٲومٕتۍ لا الہ الا اللہ محمد رسول اللہ, أسۍ چھِ اَمِکۍ پیروکار. غلطی ہیٚکن ٲسِتھ, مےٚ زیادٕ تۄہہِ کَم, کٲنٛسہِ اکھ, کٲنٛسہِ زٕ, کٲنٛسہِ ترٛےٚ, مگر
از مودر از مودر خداش کولی سو ویوزن مر یت از غلط گو تات نش درستی انسان اس پغد کری اور پنس دماغ اس اشرف المخلوقات بنو الله تعالی هن انسان امیزن تزر ده بجری هو میچ دماغ گوبنا شونی دماغ کی خون شونی دماغ کی سا شونی دماغ کی یکر کات ی ورتای خدای برتر ذل جلال تن کیا ون ی شون تم طاقت کی یم کات توی برون کوئی تھونو چھ مے یہ مقصد کہ از کر ہیت نس یہ محفل اشن یہ مون ٹھیک رئیس صاحبن نہ از ووٹ سارڈن نہ از الیکشن کنجا اور پانو چھ اس یہ اتنا اگر آسے تی چھ حکم تی تی چھ دین تی تی چھ اسلام تی چھ قران تی اگر اس پنن کا سچ تی کن زاد باش غلط کرن پیار سان اس کو من یہ سکول غلط ہیت نس کول صحیح لہذا کبھی من سارنی پنن سچ نی مو از من از ول نی پان کنس رئیس میٹنگ از من سوچ کرمت اصل ٹیم اس یتنس اصل ساتھی آئی یتنس بہ تہ شکریہ ادا کر اللہ تعالیٰ تھو سلامت تہ اور بہ کر تہ یہ اک لٹ پن طرف یقین دینی رفیع احمد میر بس یہ خادم کھڑا بہ ون پنس پانس لیڈر نہ چیف منسٹر نہ بیس کھان چیز بس یہ خادم کھڑا پہ اللہ تعالیٰ مین محنت قبول آس تہ طاقت سی ان شاء اللہ تعالیٰ بہ پک برو اور آو ان شاء اللہ کن تہ حالتس مجھ امید مے تو توقع چھم اللہ تعالیٰ سن کہ تہ ساتھ اگر رود نئی حکومت اصل ضرور حصہ سہ وچھو تھی ان شاء اللہ السلام علیکم.